أنا أغنى الشركاء عن الشرك۔ بہٕ چھُس یِمن تمام شریٖکن نِش پاک تہٕ منزہ۔ من عمل عملا، ییٚمۍ تہِ تۄہہِ منٛز کٲنٛسہِ کانٛہہ عمل کٔر، أشرك معي غيري، اتھ منٛز تھووُن میون بیٚیہِ کانٛہہ شریٖک، تركته وعمله۔ رۄب دپان، یہِ تہِ چھُ ترٛاوان، یُس عملہِ منٛز بیٚیہِ کٲنٛسہِ کرِ شریٖک، تٔمِس نِش تہِ بری پروردگار۔ یس عمل کوٚرُن، سۄ تہِ کٔرٕس رایگان پروردگارن۔ دوٚپنس، ژٕ تہِ میانہِ دربارٕ دوٗر، سۄ عمل تہِ میانہِ دربارٕ دوٗر۔ پگاہ ییٚلہِ قیامت گژھِ بپا، دپی ییٚمہِ سٕنٛدِ خٲطرٕ دُزنٛگ چھُتھ مورمُت، صاف صاف کتھ، گژھ ژھانٛڈ تِمنٕے ثواب، یُس خۄش کوٚرُتھ تٔمسٕے منٛگ ثواب، ژےٚ دِیی نہٕ از کٕہٕنۍ تہِ اجر ذاتِ پاکہِ حضرتِ اللہ جل جلالہ جل شانہ۔ إن شيئا لله المدد، ژٕ در زبان خزان۔ یُتھ نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ ناد آسہِ، یُتھ نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ عمل آسہِ۔ إن شيئا لله المدد، ژٕ در زبان خزان۔ رد کفر و شرک وۄنۍ سپُد صد بار مبارک۔ رد کفر و شرک وۄنۍ سپُد صد بار مبارک۔ کانٛہہ مانے یا نہ مانے، مگر رۄب چھُ وعدٕ کران۔ دپان چھِ کانٛہہ جاے سۄ چھَنہٕ یوٚت نہٕ واتہِ غلبے توحیٖد۔ کانٛہہ جاے سۄ چھَنہٕ یوٚت نہٕ واتہِ غلبے توحیٖد۔ تابان چھُ ہر سُہ وحدتُک انوار مبارک۔ مگر یہِ آلو تہٕ یہِ ناد چھا سہل؟ کیٛاہ یہِ دعوت دِنۍ چھا سہل؟ نہ۔ یہِ چھُ مولوی صٲب ونان پننٮ۪ن اشعارن اندر، دپان، یہِ دعوت دِنۍ گوٚو منٛز اتھس کٮ۪تھ رٹُن نار، منٛز اتھس کٮ۪تھ رٹُن نار۔ مولوی صٲبن ییٚلہِ یہِ دعوت دِژ، تٔمِس کیٛاہ پیوٚو کرُن؟ تہِ چھُ سٲری زانان۔ ییٚلہِ ژٕ از یہِ دعوت دِکھ، ژےٚ کیٛاہ پیٚیی کرُن؟ یہِ سورُے تھٲیزِ پننِس ذہنس اندر، یُتھ نہٕ کُنہِ قٕسمٕچ کمزوری تہٕ نوتوٲنی یی، مگر مدد کری ذاتِ پاکہِ حضرتِ اللہ۔ انور چھُ لٲگِتھ جام صبرُک، پام دیٖتھن لوٗکھ۔ انور چھُ لٲگِتھ جام صبرُک، پام دیٖتھن لوٗکھ۔ از حُبِ مولا چھُے ونان اشعار مبارک۔ از حُبِ مولا چھُے ونان اشعار مبارک۔ یُتھ نہٕ تُہۍ بامبرِو مُسلمانو، مےٚ چھُ توحیٖد وننس پٮ۪ٹھ وننہٕ یِوان، یہِ گوٚو ڈوٚلمُت، نعوذ باللہ، یہِ گوٚو وہٲبۍ، نعوذ باللہ، یہِ گوٚو نجدی، نعوذ باللہ، یہِ گوٚو بد اعتقاد، نعوذ باللہ۔ یُتھ نہٕ ژٕ بامبرکھ، یِم ناو وننہٕ سۭتۍ ہیٚکی نہٕ ژےٚ نہ مولوی، نہ عٲلِم، نہ کانٛہہ مقتدی اسلام کہِ دٲیرٕ اندر نٮ۪بر کٔڑِتھ۔ اسلام منٛز چھِ 10 چیٖز کڑان نٮ۪بر مُسلمانو۔ کٔژ چیٖز؟ وارٕ تھٲیزیو یاد۔ تِمن چھِ ونان نواقض اسلام، یعنی ییٚمہِ سۭتۍ اسلام چھُ پھٕٹان، ییٚمہِ سۭتۍ نہٕ اسلام چھُ روزان دعویٰ باوجوٗد تہِ۔ تِمن منٛز چھِ 10 چیٖز لیکھان علماء۔ تِمن منٛز چھُ گۄڈٕنیُک چیٖز، اگر انسانس شرک آسہِ۔ کیٛاہ آسہِ؟ لہذا بامبرزیو نہٕ تُہۍ کینٛہہ۔ یِم تُہۍ توحید پسند آسنس پٮ۪ٹھ چھِو ونان وہٲبۍ، نجدی، ڈٔلمٕتۍ، بد اعتقاد، یِمو چیٖزو سۭتۍ چھُنہٕ سٲنِس ایٖمانس تہٕ اسلامس کمزوری یِوان۔ نہ چھُ مولویس طاقت، نہ چھُ عٲلمس طاقت، نہ چھُ کٲنٛسہِ طاقت، سُہ ہیٚکہِ کٲنٛسہِ دٲیرے اسلام منٛز خٲرج کٔرِتھ۔ عٲلمس گوٚو عزت پوٚز، مگر کامیٲبی ہُنٛد راز کتھ منٛز چھُ، تہِ چھُ رۄب ونان۔ رۄب دپان، اگر تُہۍ کامیٲبی ہُنٛد چھُو تلاش، جمعہ خٲطرٕ چھِ أسۍ اوے موٗجوٗب یِوان۔ بہٕ چھُس جمعہ پرناوان، تُہۍ چھِو جمعہ دۄہ بوزان۔ غرض چھُ اکوے چیٖز، تۄہہِ تہِ گژھِ رۄب دیُن تار، مےٚ تہِ گژھِ دیُن تار۔ تۄہہِ تہِ گژھِ رۄب کرُن کامیاب، مےٚ تہِ گژھِ کرُن رۄب۔ تۄہہِ تہِ گژھِ رۄب دیُن نجات، مےٚ تہِ گژھِ رۄب دیُن۔ رۄب دپان، ؤلِو بہٕ ونہو نجات کتھ کردارس منٛز چھُ، کتھ کردارس منٛز۔ یا ایھا الذین آمنوا، بیاکھ کتھ تہِ پاو بہٕ یاد، ییٚلہِ تہِ قرآنس منٛز تُہۍ پران ٲسِو، یا ایھا الذین آمنوا، أکۍ سٕنٛز کتھ گژھِ تھاوٕنۍ یاد، تٔمِس چھُ ناو عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ دپان، ییٚلہِ تہِ قرآنس منٛز آسہِ یا ایھا الذین آمنوا، تیٚلہِ گژھن زٕ چیٖز تھاوٕنۍ یاد۔ کٔژ چیٖز؟ زٕ۔ تُہۍ تہِ تھٲیزیو۔ یا کرِ کانٛہہ چیٖز اپناونُک حُکم پروردگار، یا کرِ کانٛہہ چیٖز ترک کرنُک حُکم پروردگار، یا دپہِ کانٛہہ چیٖز کٔرِو، یا دپہِ کُنہِ چیٖز نِش رُکِو، یا دپہِ کانٛہہ چیٖز کٔرِو، یا دپہِ کُنہِ چیٖز نِش۔ ییٚتہِ چھُ رۄب دپان کٔرۍزیو، ییٚلہِ تُہۍ کامیٲبی ہُنٛد چھُو تلاش۔ تیٚلہِ کیٛاہ کٔرِو؟ بلا لحاظ مسلک و جماعت، اطیعوا اللہ و اطیعوا الرسول ولا تبطلوا اعمالکم۔ تیٚلہِ پٔکۍزیو سٲری مُسلمان، تیٚلہِ پٔکۍزیو سٲری گامٕکۍ تہٕ قصبٕکۍ، تیٚلہِ پٔکۍزیو سٲری ونن وٲلۍ تہٕ بوزن وٲلۍ پتہٕ پتہٕ۔ مےٚ نہ حض، پتہٕ پتہٕ پٔکۍزیو سٲری۔ اطیعوا اللہ، پتہٕ پتہٕ پکن وٲلۍ پٔکۍزیو ذاتِ پاکہِ حضرتِ اللہ۔ و اطیعوا الرسول، بیٚیہِ بٔنۍزیو پتہٕ پتہٕ پکن وٲلۍ جناب محمد رسول اللہ۔ إن الحمد لله نحمده ونستعينه ونستغفره، ونعوذ بالله من شرور أنفسنا وسيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. أشهد أن لا إله إلا الله وحده لا شريك له، وأشهد أن محمدا عبده ورسوله. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء، واتقوا الله الذي تساءلون به والأرحام، إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، وكل محدثة بدعة، وكل بدعة ضلالة، وكل ضلالة في النار. يقول الله تعالى وتبارك في الفرقان الحميد والقرآن المجيد، بعد أعوذ بالله من الشيطان الرجيم. يا أيها الذين آمنوا أطيعوا الله وأطيعوا الرسول ولا تبطلوا أعمالكم. رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. رب زدنا علما. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وجلاء أحزاننا وشفاء صدورنا وذهاب همومنا وغمومنا. اللهم ربنا آتنا من لدنك رحمة وهيئ لنا من أمرنا رشدا. اللهم ارحمنا ولا تسلط علينا من لا يرحمنا. اللهم مغفرتك أوسع من ذنوبنا ورحمتك أرجى عندنا من أعمالنا. اللهم انصر الإسلام والمسلمين وذلل الكفر والكافرين وذلل الشرك والمشركين. اللهم اسقنا غيثا مغيثا. اللهم اسقنا غيثا مغيثا. اللهم أغثنا. اللهم أغثنا. اللهم أغثنا. اللهم ربنا لا تقتلنا بغضبك ولا تهلكنا بعذابك وعافنا من بلائك قبل ذلك. رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين يا رب العالمين. حمد و ثنا اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق، زیبا تہٕ شایع۔ جملہ پیغمبران عظام علیہم الصلوۃ والسلامن درود و رحمت، درود و عظمت، درود و برکات، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مسلمانو، اسہِ پٮ۪ٹھ چھُ رۄب مہربان، أسۍ چھِ ایمان سۭتۍ مشرف۔ تُہۍ سٲری چھِو زانان، ایمانس چھِ شےٚ ارکان: ایمان باللہ، ایمان بالملائکہ، ایمان بالکتب، ایمان بالرسالہ، ایمان بالقدر، ایمان بالآخرہ۔ یِمو شیٚیو منٛز چھُ اکھ اہم رُکُن، سُہ گوٚو ایمان بالرسالہ، یعنی اسہِ چھِ تمام انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعینن ہٕنٛدِس حق تہٕ پوٚز آسنس پٮ۪ٹھ ایمان۔ یِم چھِ سٲری رب العالمین سٕنٛدۍ چُنیدٕ بندہ، یِمو ساروٕے وٲج پننِس پننِس وقتس منٛز پنٕنۍ پنٕنۍ ذمہٕ دٲری احسن طریقہٕ نکھٕ۔ ٲخرس پٮ۪ٹھ آیہِ یہِ مِشن پایہِ تکمیلس واتناونہٕ خٲطرٕ، یہِ مِشن رویہِ زمینس پٮ۪ٹھ انسانیتس تام واتناونہٕ خٲطرٕ مبعوث فرماونہٕ سید الاولین والآخرین محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور تِم چھِنہٕ صرف رسول تہٕ پیغمبر یوت صلی اللہ علیہ وسلم، تٔمۍ سُنٛد ایمان چھُ نامکمل یِم نہٕ أمِس پیغمبر صلی اللہ علیہ وسلم ہس خاتم النبیین کرن تسلیم صلی اللہ علیہ۔ وۄنۍ نہٕ یِمن بعد کٕہٕنۍ تہِ پیغمبر، اگرچہ 30 کرن دعویٰ، مگر ترٛہوٕنی متعلق آو وننہٕ ثلاثون کذابون دجالون۔ یِم ترٛہوے آسن فریب دِنہٕ وٲلۍ، اپزٲرۍ۔ لا نبی بعدی وانا خاتم النبیین۔ مےٚ پتہٕ یی نہٕ کٕہٕنۍ پیغمبر۔ تمام پیغمبرن ہُنٛد مِشن اختتامس واتناون وول محمد رسول اللہ صلی اللہ علیہ وسلم۔ ربن کوٚر اسہِ احسان، أسۍ چھِ أمسٕے ٲخری پیغمبر صلی اللہ علیہ وسلم سٕنٛدۍ اُمتی۔ اسہِ چھِ مٹہِ تہٕ ہٹہِ، أسۍ کرو أمسٕے پیغمبر سٕنٛز اتباع، اطاعت، فرما بردٲری، پتہٕ پتہٕ پکنُک کردار پیش۔ کیازِ ربن کوٚر بیان در سورہ محمد آیت نمبر 33۔ رب فرماوان، یا ایھا الذین آمنوا، اے تِمو لوٗکو یِمو ایمان چھُ اوٚنمُت، ؤلِو بہٕ ونہو زندگی گُزارنُک نُسخہٕ، ؤلِو بہٕ ونہو اعمالن ہٕنٛدِ قبولیتُک نُسخہٕ، ؤلِو بہٕ ونہو کامیٲبی ہُنٛد راز، ؤلِو بہٕ ونہو سُرخرویی ہُنٛد راز، ؤلِو بہٕ ونہو اطاعت گُزٲری ہُنٛد راز۔ ونن وول ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ رب فرماوان، اے تِمو خوش قسمتو یِمو ایمان چھُ اوٚنمُت، الحمدللہ، اسہِ سارنٕے چھُ ایمان۔ اسہِ سارنٕے چھُ، ایماندار چھِ أسۍ سٲری، الحمدللہ۔ کٲنٛسہِ چھُنہٕ طاقت، سُہ ہیٚکہِ کٲنٛسہِ ایمان کہِ دٲیرٕ اندر نٮ۪بر کٔڑِتھ۔ یُتھ نہٕ تُہۍ بامبرِو مُسلمانو، مےٚ چھُ توحیٖد وننس پٮ۪ٹھ وننہٕ یِوان، یہِ گوٚو ڈوٚلمُت، نعوذ باللہ، یہِ گوٚو وہٲبۍ، نعوذ باللہ، یہِ گوٚو نجدی، نعوذ باللہ، یہِ گوٚو بد اعتقاد، نعوذ باللہ۔ یُتھ نہٕ ژٕ بامبرکھ، یِم ناو وننہٕ سۭتۍ ہیٚکی نہٕ ژےٚ نہ مولوی، نہ عٲلِم، نہ کانٛہہ مقتدی اسلام کہِ دٲیرٕ اندر نٮ۪بر کٔڑِتھ۔ اسلام منٛز چھِ 10 چیٖز کڑان نٮ۪بر مُسلمانو۔ کٔژ چیٖز؟ وارٕ تھٲیزیو یاد۔ تِمن چھِ ونان نواقض اسلام، یعنی ییٚمہِ سۭتۍ اسلام چھُ پھٕٹان، ییٚمہِ سۭتۍ نہٕ اسلام چھُ روزان دعویٰ باوجوٗد تہِ۔ یِتھ پٲٹھۍ بہٕ کٲشِر پٲٹھۍ تۄہہِ سمجھاونٕچ کوٗشِش کرٕ، کینٛژن چیٖزن چھِ ونان نواقض وضو، نواقض وضو، یعنی وضو چھُنہٕ روزان اگر نِندٕر پیٚیہِ انسانس، اگر آواز پٔچ بدبودار انسانس، اگر لۄکُٹ پِشاب کوٚر انسانن، اگر بوٚڑ پِشاب کوٚر انسانن، اگر أمۍ شراب چیوٚو، اگر أمۍ یِم کامہِ کرِ، أمۍ سُنٛد وضوٗ چھُنہٕ روزان بحال۔ اتھ چھِ ونان نواقض وضوٗ، نواقض یعنی أمۍ اوس وضوٗ کوٚرمُت، مگر أمِس آیہِ یِم چیٖز ٹھرِ، وۄنۍ روٗد نہٕ أمِس وضوٗ باقٕے۔ یِتھے پٲٹھۍ چھِ کینٛہہ چیٖز یِم زن دعویٰ باوجوٗد چھِ اسلام منٛز نٮ۪بر کڑان۔ تِمن منٛز چھِ 10 چیٖز لیکھان علماء۔ تِمن منٛز چھُ گۄڈٕنیُک چیٖز، اگر انسانس شرک آسہِ۔ کیٛاہ آسہِ؟ لہذا بامبرزیو نہٕ تُہۍ کینٛہہ۔ یِم تُہۍ توحید پسند آسنس پٮ۪ٹھ چھِو ونان وہٲبۍ، نجدی، ڈٔلمٕتۍ، بد اعتقاد، یِمو چیٖزو سۭتۍ چھُنہٕ سٲنِس ایٖمانس تہٕ اسلامس کمزوری یِوان۔ نہ چھُ مولویس طاقت، نہ چھُ عٲلمس طاقت، نہ چھُ کٲنٛسہِ طاقت، سُہ ہیٚکہِ کٲنٛسہِ دٲیرے اسلام منٛز خٲرج کٔرِتھ۔ عٲلمس گوٚو عزت پوٚز، مگر کامیٲبی ہُنٛد راز کتھ منٛز چھُ، تہِ چھُ رۄب ونان۔ رۄب دپان، اگر تُہۍ کامیٲبی ہُنٛد چھُو تلاش، جمعہ خٲطرٕ چھِ أسۍ اوے موٗجوٗب یِوان۔ بہٕ چھُس جمعہ پرناوان، تُہۍ چھِو جمعہ دۄہ بوزان۔ غرض چھُ اکوے چیٖز، تۄہہِ تہِ گژھِ رۄب دیُن تار، مےٚ تہِ گژھِ دیُن تار۔ تۄہہِ تہِ گژھِ رۄب کرُن کامیاب، مےٚ تہِ گژھِ کرُن رۄب۔ تۄہہِ تہِ گژھِ رۄب دیُن نجات، مےٚ تہِ گژھِ رۄب دیُن۔ رۄب دپان، ؤلِو بہٕ ونہو نجات کتھ کردارس منٛز چھُ، کتھ کردارس منٛز۔ یا ایھا الذین آمنو، بیاکھ کتھ تہِ پاو بہٕ یاد، ییٚلہِ تہِ قرآنس منٛز تُہۍ پران ٲسِو، یا ایھا الذین آمنو، أکۍ سٕنٛز کتھ گژھِ تھاوٕنۍ یاد، تٔمِس چھُ ناو عبداللہ ابن مسعود، سٲری پٔرِو رضی اللہ تعالیٰ عنہ۔ دپان، ییٚلہِ تہِ قرآنس منٛز آسہِ یا ایھا الذین آمنو، تیٚلہِ گژھن زٕ چیٖز تھاوٕنۍ یاد۔ کٔژ چیٖز؟ زٕ۔ تُہۍ تہِ تھٲیزیو۔ یا کرِ کانٛہہ چیٖز اپناونُک حُکم پروردگار، یا کرِ کانٛہہ چیٖز ترک کرنُک حُکم پروردگار، یا دپہِ کانٛہہ چیٖز کٔرِو، یا دپہِ کُنہِ چیٖز نِش رُکِو، یا دپہِ کانٛہہ چیٖز کٔرِو، یا دپہِ کُنہِ چیٖز نِش۔ ییٚتہِ چھُ رۄب دپان، کٔرزیو، ییٚلہِ تُہۍ کامیٲبی ہُنٛد چھُو تلاش۔ تیٚلہِ کیٛاہ کٔرِو؟ بلا لحاظ مسلک و جماعت، اطیعوا اللہ و اطیعوا الرسول ولا تبطلوا اعمالکم۔ تیٚلہِ پٔکۍزیو سٲری مُسلمان، تیٚلہِ پٔکۍزیو سٲری گامٕکۍ تہٕ قصبٕکۍ، تیٚلہِ پٔکۍزیو سٲری ونن وٲلۍ تہٕ بوزن وٲلۍ پتہٕ پتہٕ۔ مےٚ نہ حظ، پتہٕ پتہٕ پٔکۍزیو سٲری۔ اطیعوا اللہ، پتہٕ پتہٕ پکن وٲلۍ پٔکۍزیو ذاتِ پاکہِ حضرتِ اللہ، و اطیعوا الرسول، بیٚیہِ بٔنۍزیو پتہٕ پتہٕ پکن وٲلۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ وٕچھ قرآنِ مجیٖد کۭژاہ صاف کتھ چھُ ونان۔ دپان، ولا تبطلوا اعمالکم، پننہِ عملہٕ کٔرزیو نہٕ ضایع۔ کیٛاہ تر کتھ فکرِ؟ یہِ ترِ میٲنِس مٕڑٕ بٲیِس تہِ فکرِ۔ رۄب دپان، اگر عملہٕ چھو کرناونہِ قبوٗل، تیٚلہِ گژھِ تتھ منٛز آسٕنۍ زٕ شرط۔ کٔژ شرط؟ ایمان تہٕ اسلام اننہٕ پتہٕ یہِ عمل گژھِ وۄنۍ آسٕنۍ رۄبہٕ سٕنٛدِ خٲطرٕ، بیٚیہِ گژھِ وۄنۍ آسُن عملہِ منٛز طریٖقہٕ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِہے گٔے اطیعوا اللہ و اطیعوا الرسول۔ عمل کٔرزیو کٔمۍ سٕنٛدِ خٲطرٕ؟ رۄبہٕ سٕنٛدِ خٲطرٕ۔ ان صلاتی و نسکی و محیای و مماتی للہ رب العالمین لا شریک لہ وبذلک امرت وانا من المسلمین۔ سورة الانعام۔ ونُن چھُے ژےٚ، مگر تعلیٖم چھِ یہِ سٲرسٕے اُمتس۔ ونناوان چھُ پننِس محبوٗب پیغمبر جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ دپان چھُس، ون اُمتس برونٛہہ کنہِ، ان صلاتی، بے شک میٲنۍ نماز، و نسکی، بے شک میٲنۍ قربٲنی، و محیای، بے شک میٲنۍ زندگی، و مماتی، بے شک میون مرُن، للہ، رۄب سٕنٛدِ خٲطرٕ، اللہ تعالیٰ سٕنٛدِ خٲطرٕ، رب العالمین، یُس تمام عالمن ہُنٛد رب۔ یہِ میٲنۍ نماز چھےٚ، یہِ میٲنۍ قربٲنی چھےٚ، یہِ میٲنۍ زندگی چھےٚ 63 ؤرین ہٕنٛز، یہِ میون دُنیا منٛز نیرُن چھےٚ، یہِ چھُے رب سٕنٛدِ خٲطرٕ۔ لا شریک لہ۔ اتھ میانہِ نمازِ منٛز، اتھ میانہِ روزدٲری منٛز، اتھ میانہِ 63 ؤرین ہٕنٛز زندگی اندر، اتھ میانہِ دُنیا منٛز نیرنس منٛز چھُے نہٕ کانٛہہ شریٖک سوائے ذاتِ پاکہِ حضرت اللہ۔ وبذلك أمرت، مےٚ چھُ امہِ کُے حُکم کرنہٕ آمُت، ییٚلہِ تہِ عمل کرکھ، یہِ کٔرزِم رب سٕنٛدِ خٲطرٕ۔ وأنا من المسلمين، وأنا أول المسلمين۔ اتھ حُکمس چھُ گۄڈٕنیتھ گردنہِ مُبارک دٲرمٕژ جناب محمد رسول اللہ صلی اللہ علیہ۔ وۄنۍ دٲرزٮ۪تھ ژٕ، تیٚلہِ گژھکھ کامیاب تہٕ کامران۔ یۄس تہِ عمل کرکھ، اسلام اننہٕ پتہٕ تھٲیزِ زٕ چیٖز یاد۔ رۄپیہِ 10 دِکھ، نفل پرکھ، تہجد پرکھ، جمعہ دۄہ سُلہِ یِکھ، تلاوت کرکھ، سخاوت کرکھ، ذکر کرکھ، یۄس تہِ عمل کرکھ، صرف کٔرزِ رب سٕنٛدِ خٲطرٕ، مگر کٔرزِ نہٕ پننہِ خٲہِشہِ مُطابق کینٛہہ، کٔرزِ تِتھے پٲٹھۍ یِتھ پٲٹھۍ نسخہٕ ہووُے جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اگر تِتھ پٲٹھۍ کٔرٕتھ تہٕ عمل قبوٗل، اگر تتھ منٛز اوس بِگاڑ، آسان لفظن منٛز چھُس بہٕ سمجھاوان، مُڑس تہِ ترِ فکرِ، اگر تتھ منٛز اوس تضاد، اگر عمل کٔرٕتھ بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ، مولوی صٲب، بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ تہِ چھا کران، چھِنہ کران آز؟ کۄکر پوٗت کٔمۍ سٕنٛدِ خٲطرٕ ماران؟ دُزوٚنٛگ، یہِ گوٚو ریٚشمٲلِس، یہِ گوٚو دستگیٖر صٲبس، یہِ گوٚو کہنٲیِس، یہِ گوٚو پیٖر صٲبس، یہِ گوٚو فلٲنۍ صٲبس، یہِ توٗسۍ کٹھ گوٚو فلٲنۍ سٕنٛدِ خٲطرٕ، یہِ ژادر گٔے فلٲنۍ سٕنٛدِ خٲطرٕ۔ لۄکٕٹ عمل ٲسۍتن یا بٔڑ عمل ٲسۍتن، قولی عبادت ٲسۍتن یا مٲلی عبادت ٲسۍتن، بدنی عبادت ٲسۍتن یا مرکب ٲسۍتن، نہ پیغمبر سٕنٛدِ خٲطرٕ، نہ اولیاء سٕنٛدِ خٲطرٕ، نہ پیٖر سٕنٛدِ خٲطرٕ، نہ درویش سٕنٛدِ خٲطرٕ، پرٛٮ۪تھ کانٛہہ عمل برائے رضائے حضرت اللہ جل جلالہ جل شانہ۔ کیازِ؟ اللہ تعالیٰ ہن چھُ پانے کوٚرمُت اعلان، انا اغنی الشرکاء عن الشرک، بہٕ چھُس یِمن تمام شریٖکن نِش پاک تہٕ منزہ۔ من عمل عملا، ییٚمۍ تہِ تۄہہِ منٛز کٲنٛسہِ کانٛہہ عمل کٔر، اشرک معی غیری، اتھ منٛز تھووُن میون بیٚیہِ کانٛہہ شریٖک، ترکتہ و عملہ، رب دپان، یہِ تہِ چھِ سنتاوان، یُس عملہِ منٛز بیٚیہِ کٲنٛسہِ کرِ شریٖک، تٔمِس نِش تہِ بری پروردگار۔ یۄس عمل کٔرٕن، سۄ تہِ کٔرٕس رایگان پروردگارن۔ دوٚپنس، ژٕ تہِ میانہِ دربارٕ دوٗر، سۄ عمل تہِ میانہِ دربارٕ دوٗر۔ پگاہ ییٚلہِ قیامت گژھِ بپا، دپی، ییٚمہِ سٕنٛدِ خٲطرٕ دُزوٚنٛگ چھُتھ مورمُت، صاف کتھ، گژھ ژھانڈ تِمنٕے ثواب، یُس خۄش کوٚرُتھ تٔمسٕے منٛگ ثواب۔ ژےٚ دی نہٕ از کٕہٕنۍ تہِ اجر ذاتِ پاکہِ حضرت اللہ جل جلالہ جل شانہ۔ ان شیئا للہ المدد، ژٕ در زباں خزاں۔ یُتھ نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ ناد آسہِ، یُتھ نہٕ بیٚیہِ کٲنٛسہِ ہٕنٛدِ خٲطرٕ عمل آسہِ۔ ان شیئا للہ المدد، ژٕ در زباں خزاں۔ رد کفر و شرک وۄنۍ سپُد صد بار مبارک۔ رد کفر و شرک وۄنۍ سپُد صد بار مبارک۔ کانٛہہ مانے یا نہ مانے، مگر رب چھُ وعدٕ کران۔ دپان چھِ کانٛہہ جاے سۄ چھَنہٕ یوٚت نہٕ واتہِ غلبے توحیٖد۔ کانٛہہ جاے سۄ چھَنہٕ یوٚت نہٕ واتہِ غلبے توحیٖد۔ تابان چھُ ہر سُہ وحدتُک انوار مُبارک۔ مگر یہِ آلو تہٕ یہِ ناد چھا سہل؟ کیٛاہ یہِ دعوت دِنۍ چھا سہل؟ نہ۔ یہِ چھُ مولوی صٲب ونان پننٮ۪ن اشعارن اندر، دپان، یہِ دعوت دِنۍ گوٚو منٛز اتھس کٮ۪تھ رٹُن نار، منٛز اتھس کٮ۪تھ رٹُن نار۔ مولوی صٲبن ییٚلہِ یہِ دعوت دِژ، تٔمِس کیٛاہ پیوٚو کرُن؟ تہِ چھُ سٲری زانان۔ ییٚلہِ ژٕ از یہِ دعوت دِکھ، ژےٚ کیٛاہ پیٚیی کرُن؟ یہِ سورُے تھٲیزِ پننِس ذہنس اندر، یُتھ نہٕ کُنہِ قٕسمٕچ کمزوری تہٕ نوتوٲنی یی، مگر مدد کرِ ذاتِ پاکہِ حضرتِ اللہ۔ انور چھُ لٲگِتھ جام صبرُک، پام دیٖتھن لوٗکھ۔ انور چھُ لٲگِتھ جام صبرُک، پام دیٖتن لوٗکھ۔ از حُبِ مولا چھُے ونان اشعار مُبارک۔ از حُبِ مولا چھُے ونان اشعار مُبارک۔ شخص چھُ دوس روزدار، راتس شبِ بیدار۔ نہ چھُکھ ژٕ یہِ عمل ہٮ۪کان کٔرِتھ، نہ چھُس بہٕ ہٮ۪کان کٔرِتھ۔ یہِ چھُنہٕ دۄن دۄہن کینٛہہ، یہِ چھُ سٲرسٕے وقتس منٛز۔ دۄہس چھُ یہِ روزدار، راتس چھُ شبِ بیدار۔ مٲلۍ کٔر شکایت در دربارِ محمد رسول اللہ صلی اللہ علیہ۔ نیٚچُو حظ چھُم، خانٛدر تہِ کریو أمِس، مگر خانٛدارِنۍ چھَس گٔمٕژ مشرف۔ دۄہس چھُ روزدار، راتس چھُ شبِ بیدار۔ عقل چھِ ونان، یُتھ کردار گوٚژھ میٲنِس نیٚچوِس تہِ آسُن، چٲنِس نیٚچوِس تہِ آسُن۔ یہِ روزدار اوٚنُکھ بُلٲیِتھ، یہِ شبِ بیدار اوٚنُکھ بُلٲیِتھ۔ فرموہس، ژٕ کیٛازِ چھُکھ تھاوان روزٕ ہمیشہٕ؟ دوٚپُن، طاقت چھُم، ٲخرت خٲطرٕ چھُس یژھان سامان توشے آخرت یا رسول اللہ صلی اللہ علیہ وسلم۔ مگر فرموس، بوز، صحیح الجامع کہِ حوالہٕ، راوی چھُ عبداللہ بن عمر ابن العاص، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرمان چھُس، لا صام من صام الأبد، لا صام من صام الأبد۔ سُہ چھُنہٕ زٕہٕے روزدار رۄب سٕنٛدِ دربار لیکھنہٕ یِوان، یُس کنٹینیوسلی روزٕ تھاوان۔ سُہ چھُنہٕ زٕہٕے روزدار یِوان مُجرا۔ یُس ہفتہٕ کِس ہفتس روزان روزدار، یُس ؤری کِس ؤریس روزان روزدار۔ عمل اگر قبوٗل چھو کرناوٕنۍ، وارٕ سنزیو، نسخہٕ نیٖزیو گرٕ، پننِس عیالس تہِ ؤنزیو۔ فرموس، ول بہٕ دِمے یورٕ نسخہٕ، صيام ثلاثة أيام من كل شهر صيام الدهر۔ اتھ برعکس دِمے بہٕ نسخہٕ، اگر رٮ۪تہٕ منٛز تھایکھ ترٛےٚ دۄہ روزٕ، پرٛٮ۪تھ رٮ۪تہٕ تھایکھ ترٛےٚ دۄہ روزٕ، پروردگار لیکھی پننہِ دربار ہمیشہٕ روزدار۔ وهي أيام البيض۔ تِم ترٛےٚ دۄہ چھِ پرٛٮ۪تھ رٮ۪تُک 13ہِم تاریٖخ، 14ہِم تاریٖخ تہٕ 15ہِم تاریٖخ۔ غور کٔرۍزیو۔ پرٛٮ۪تھ رٮ۪تُک اسلٲمی کیلنڈر مُطٲبِق 13ہِم تاریٖخ، 14ہِم تاریٖخ، 15ہِم تاریٖخ، یِمن ترٛٮ۪ن دۄہن چھِ ونان اسلٲمی ٹرمینالوجی اندر ایام البیض۔ کیٛاہ چھِس ونان؟ ایام البیض۔ گۄڈٕنیتھ اوس یہِ تھاوان برابر رٮ۪تہٕ کِس رٮ۪تس روزٕ۔ فرموس، یِم روزٕ چھے نہٕ مُجرہٕے۔ تۄہہِ کوٚروا غور اتھ پٮ۪ٹھ؟ امیُک مطلب گوٚو، گۄڈٕنِچ عمل ٲس پننہِ خٲہِشہِ مُطابق، دوٚیِم عمل گٔے نسخہٕ مُطابق۔ اگر پننہِ خٲہِشہِ خبر کۭژاہ تہِ عمل کرِ انسان، سۄ عمل چھنہٕ قبوٗل، یوٚتام نہٕ نسخہٕ آسٮ۪س از دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ Without permission, without approval اوس یہِ عمل کران۔ پرٛٮ۪تھ کُنہِ عملہِ پزِ پرمِشن انُن، اپروول انُن۔ کٔمۍ سٕنٛدِ دربار؟ در دربارِ محمد رسول اللہ صلی اللہ علیہ وسلم۔ حج چھُ کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ سارنٕے اوس طمع، أسۍ تہِ گژھو اتھ حجس منٛز شٲمِل، یتھ تُہۍ ونان چھِو حجۃ الوداع یا حجۃ الوداع۔ حجۃ الوداع، حجۃ الوداع۔ پرٛٮ۪تھ کٲنٛسہِ مُسلمان سٕنٛز خٲہِش ٲس، بہٕ تہِ گژھٕ أتھۍ سفرس منٛز، کیازِ امیر الحجاج چھُ محمد رسول اللہ صلی اللہ علیہ وسلم۔ قٲفلہٕ چھُ رواں تہٕ دواں مدینہ منورہ پٮ۪ٹھ کوٚت؟ مکۃ المکرمہ۔ مدینہ منورہ پٮ۪ٹھ مکۃ المکرمہ۔ أکِس جایہِ وٲتۍ، واریاہ چھۄکھ آسکھ بنامژٕ۔ أکِس جایہِ وٲتۍ، اکھ مجموعہ وٕچھُکھ جمع، بیٖڑا وٕچھِکھ۔ کیٛاہ سا دٔلیٖل؟ یہِ حض چھُ شخص بے ہوش گوٚمُت۔ یہِ چھُ شخص کیٛاہ گوٚمُت؟ بے ہوش۔ یہِ کیٛازِ گوٚو بے ہوش؟ فرمووُکھ، نذر ألا يأكل ولا يشرب ولا يستظل ولا يركب۔ کتھ تھٲیزیو یاد، بزرگو، ماجو، کوریو، ہمشیرو، جوانو، أمۍ چھِ نذر مٔنٛجمٕژ۔ اتھ سفرس دوران نہ کھٮ۪مہٕ بہٕ کینٛہہ، اتھ سفرس دوران نہ چمہٕ بہٕ کینٛہہ، اتھ سفرس دوران نہ کرٕ بہٕ کُنہِ جایہِ سایہِ، اتھ سفرس دوران نہ کھسہٕ بہٕ سوارِ پٮ۪ٹھ سوار۔ یُس حجس اندر نہ کھیٚیہِ، نہ چیٚیہِ، نہ گژھِ سایہِ کُنہِ جایہِ کرن، نہ گژھِ سوارِ پٮ۪ٹھ سوار، اگر کوٚنٛڈ اژِ اتھ سفرس منٛز، اکھ درجہٕ چھُ بُلند کران پروردگار۔ أمۍ شخصن چھُ دوٚپمُت، یہِ چھُ عظیٖم سفر، لہذا نہ کھاؤں گا، نہ پیوں گا، نہ سواری پہ سوار ہو جاؤں گا، نہ کسی جگہ سایہ لے لوں گا۔ بہٕ کرٕ زیادٕ مشقت اتھ منٛز، مےٚ دِ زیادٕ ثواب پروردگار۔ رسول اللہ صلی اللہ علیہ وسلم چھُ یہِ سورُے بوزان۔ بظٲہِر چھُ لوٗکھ دپان، یہِ چھُ مُتقی، چھُنہ مُتقی۔ رسول اللہ صلی اللہ علیہ وسلم فرمووُکھ، أمِس کٔرِو آبہٕ چھِڑکاو، یہِ کٔرِہُن بیدار۔ یا رسول اللہ صلی اللہ علیہ وسلم، یہِ چھُ تیوٗت کمزور، یہِ چھُنہٕ دَران کینٛہہ۔ نہ، ہوش أنِہُس۔ پتہٕ تُلِہُن تھوٚد، سایہِ کٔرِہُس۔ اکھ روٗزِہُس اکہِ طرفہٕ، بیٛاکھ روٗزِہُس بیٚیہِ طرفہٕ۔ مگر یُتھُے أمِس ہوش ییٖوٕ، أمِس حٲج صٲبس ؤنۍزیو، چانہِ عملہِ نِش چھُ بٔری پروردگار۔ یتھ ژٕ یہِ عمل چھُکھ کران، ژےٚ دِیی نہٕ کٕہٕنۍ اجر پروردگار۔ کیازِ یہِ چھَنہٕ ہیٚچھنومُت حجُک سفر محمد رسول اللہ صلی اللہ علیہ وسلم۔ کیازِ أمۍ ٲس پننہِ خٲہِشہِ مُطابق کٔرمٕژ عمل۔ أمۍ اوس نہٕ پرٛژھمُت، مےٚ کِتھ پٲٹھۍ چھُ سفر کرُن، مےٚ کِتھ پٲٹھۍ چھُ سایہِ کرُن، مےٚ کِتھ پٲٹھۍ چھُ پکُن۔ أمۍ اوس نہٕ پرٛژھمُت حدیث رسول صلی اللہ علیہ وسلم ہس۔ اگر کامیابی ہُنٛد چھُو تلاش، پننہِ خٲہِشہِ کٔرزیو نہٕ عمل، عملہِ ژھٲنٛڈزیو نسخہٕ از دربارِ محمد رسول اللہ صلی اللہ علیہ۔ قول تھٲیزیو یاد۔ قول چھُ حضرت علیس متعلق آمُت رضی اللہ تعالیٰ عنہ، بیٚیہِ آمُت حضرت سلمان الفارسی رضی اللہ تعالیٰ۔ شخصن ییٚتہِ پٮ۪ٹھ ہوش سنبھول، 10 وُہٕرۍ پٮ۪ٹھ مثال، یا 8 وُہٕرۍ پٮ۪ٹھ کیٛاہ سنبھولُن؟ ہوش۔ یہِ ژاو کعبۃ اللہس منٛز۔ کوٚت ژاو؟ کعبۃ اللہس منٛز۔ دوٚپُن، نٮ۪برٕ چھُ فتنہٕ، سوشل میڈیاہُک تہِ فتنہٕ، چھُنہ؟ نٮ۪برٕ چھُ خواتیٖنن ہُنٛد تہِ فتنہٕ، سوٗد خوری ہُنٛد تہِ فتنہٕ، رُشوت خوری ہُنٛد تہِ فتنہٕ، بد اخلٲقی ہُنٛد فتنہٕ، بے حیٲیی ہُنٛد فتنہٕ۔ یُتھُے ہوش سنبھولُن، یہِ ژاو کعبۃ اللہس منٛز۔ وہیں پہ کھاتا ہے، سوتا ہے، پیتا ہے۔ بۄچھِ چھَس لگان، آبِ زمزم چٮ۪وان۔ نٮ۪بر چھُنہٕ نیران، نٮ۪بر چھُنہٕ نیران۔ یہِ کوٗتاہ مُتقی چھُ۔ اگر تۄہہِ میٲنہِ کتھٕ فِکرِ ترن، تۄہہِ ترِ دیٖن فِکرِ انشاءاللہ۔ فرماوان چھِس، ژٕ چھُکھ کھٮ۪وان تہِ أتھۍ، چٮ۪وان تہِ أتھۍ، نٮ۪بر چھُ نیران، خاندارِنۍ تہِ گٔمٕژ مشربٕے، عیال تہِ گوٚمُت، نہ کوٚرُن خاندرٕے، نہ دوٚپُن عیالٕے۔ یہِ ژاو کعبۃ اللہس منٛز۔ مگر فرماوان، لبعثہ اللہ یوم القیامۃ مع الہوا۔ یِتھِس کعبۃ اللہس منٛز بیٚہنہٕ وٲلِس تُلہِ پگاہ پروردگار گمراہ لُکن سۭتۍ۔ کیازِ اگر یہِ عمل آسہِ ہے، تیٚلہِ کرِ ہے گۄڈٕنیتھ پننٮ۪ن 23 ؤرین ہٕنٛز زندگی منٛز کعبۃ اللہس منٛزٕے یوت لمحات بسر محمد رسول اللہ صلی اللہ علیہ۔ کامیٲبی چھو تیٚلہِ ییٚلہِ پتہٕ پتہٕ پکن وٲلۍ بٔنِو۔ خاندارِنۍ تہِ یاد، عیال تہِ یاد، دُکاندٲری تہِ یاد، نوکری تہِ یاد، زمیٖندٲری تہِ یاد۔ پرٛٮ۪تھ کانٛہہ عمل چھِ عبادت۔ نسخہٕ تھٲیزِ سۭتۍ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ اطیعوا اللہ واطیعوا الرسول ولا تبطلوا اعمالکم۔ تھٲیِو بیٛاکھ قول یاد۔ قول چھُ حضرت امام مالک رحمت اللہ علیہ سُنٛد، السنۃ کسفینۃ نوح۔ سنت چھِ برابر تِتھے پٲٹھۍ یِتھ پٲٹھۍ حضرت نوح سٕنٛز ناو علیہ الصلوۃ، حضرت نوح سٕنٛز ناو، من رکبہا نجا ومن تخلف عنہا غرق۔ یُس نوح سٕنٛزِ نایہِ منٛز گوٚو سوار، تٔمۍ سۭتۍ دیُت رۄبن نجات۔ یُس نایہِ نِش روٗد پتھ، سُہ کوٚر رب العالمیٖنن غرق۔ اگر ژےٚ تہِ چھی ضروٗرت مےٚ گژھِ دیُن نجات، تیٚلہِ ٲسۍ زِ پتہٕ پتہٕ پکن وول بنان کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ۔ اگر پنٕنۍ عقل رلٲوِتھ، عمرہس چھِ گژھان از ونٛدس منٛز مُسلمان، مےٚ تہِ واتنٲیِن، تۄہہِ تہِ واتنٲیِن۔ یہِ عمرہ کرن وول دپہِ، رۄپے رۄپے کٔر مےٚ جمع 1.5 لچھ رۄپیہِ، وۄنۍ آس بہٕ 22 دۄہن عمرہ کرنہِ، خبر وۄنۍ کر گژھِ مےٚ بیٚیہِ 1.5 لچھ جمع۔ وۄنۍ چھُس بہٕ آمتُے، مولوی صٲب چھُ ونان ستھ چکر گوٚو اکھ طواف، مےٚ چھُ طاقت بہٕ کرٕ وۄنۍ نو چکر۔ کٔژ چکر؟ مقام ابراہیمس لرِ چھِ دپان مولوی صٲب تربیتس منٛز زٕ رکٲژ پٔرۍ زِ، بہٕ پرٕ شےٚ رکٲژ۔ دپان صفا مروہس تہِ کٔرۍ زِ ستھ چکر، مےٚ چھُ طاقت بہٕ کرٕ 11 چکر۔ کٔژ چکر؟ کینٛہہ گوٚو سا حٲصِل؟ ییٚلہِ ستھ کرِ تیٚلہِ یِیَس طواف مُجرا، ییٚلہِ زٕ رکٲژ پرِ تیٚلہِ یِیَس مقام ابراہیمس لرِ نماز پرٕنۍ مُجرا، ییٚلہِ صفا مروہس تہِ ستھے چکر کرِ۔ اگر ٲٹھِم کوٚرُن، مخالفت کٔرٕن۔ مخالفت کٔمِس کٔرٕن؟ مےٚ کرِ ہے تہٕ سہل اوس۔ مخالفت کٔرٕن جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ نہ دِیَس ستن چکرن ہُنٛد ثواب، نہ دِیَس نون چکرن ہُنٛد ثواب۔ جمعہس چھِ یِوان پلوامہِ پٮ۪ٹھ تہِ مُسلمان، سرینگرٕ پٮ۪ٹھ تہِ مُسلمان، بڈگامہِ پٮ۪ٹھ تہِ مُسلمان، ترالہٕ پٮ۪ٹھ تہِ مُسلمان، اطراف اکنافو پٮ۪ٹھ مُسلمان۔ وُمبر ووت پران زٕ رکٲژ جمعہ دۄہ۔ از دٔپِو تُہۍ مولوی صٲبس، نہ حض، علاوٕے پہمتھ پَر ژور رکٲژ پَر، ہٮ۪کوا پٔرِتھ؟ ژور پرو، زٕے کیازِ پرو؟ وُمبرے ووت زٕے پران۔ یِہوٚے گوٚو دیٖن، یِہوٚے گوٚو سُنت۔ اتہِ چھنہٕ پنٕنۍ عقل چلان، نہ نہ، اتہِ چھنہٕ پنٕنۍ عقل چلان کینٛہہ۔ مگر آو شخصا أمۍ سٕے امام مالکس نِش، سٲری پٔرِو رحمت اللہ، یا ابا عبداللہ، یہِ گٔے أمِس کُنیت۔ کٔمِس؟ امام مالکس رحمت اللہ۔ من این احرم، ؤنِو بہٕ کتہِ پٮ۪ٹھ گنٛڈٕ احرام؟ أمِس چھُ مدیٖنہٕ پٮ۪ٹھ یُن حج کرنہِ یا عمرہ کرنہِ۔ حٲج صٲبس کتہِ پٮ۪ٹھ؟ مدینہ منورہ پٮ۪ٹھ۔ حج کتہِ چھُ گژھان؟ مکۃ المکرمہ اندر۔ وَن حض کتہِ پٮ۪ٹھ گنٛڈٕ بہٕ احرام؟ فرمونس، قال من ذی الحلیفۃ، من حیث احرم رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کیٛاہ سا سوال چھُ؟ ذوالحلیفہ پٮ۪ٹھ گٔنٛڈۍ زِ احرام، ییٚتہِ پٮ۪ٹھ احرام گوٚنٛڈ جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر شکھ چھُ یورٕ وۄتھان۔ إني أريد أن أحرم من المسجد من عند القبر۔ مگر مےٚ چھُے کوٚرمُت یُہُس ارادٕ، یُہُس گنڈے بہٕ مسجد نبوی پٮ۪ٹھ احرام، قبرِ مبارکہٕ پٮ۪ٹھ احرام۔ یہِ چھُ قریباً 5 میٖل برونٛٹھٕے، 5 میٖل برونٛٹھٕے۔ کتہِ؟ مسجد نبوی پٮ۪ٹھ چھِ قریباً 5 میٖل ذوالحلیفہ تام۔ أمۍ دوٚپُس، دوٚپنس، مےٚ چھُ یُہُس ارادٕ کوٚرمُت، ییٚلہِ بہٕ عمرہ کرنہِ، حج کرنہِ نیرٕ، بہٕ گنڈے قبرِ مبارکہس نِشی احرام۔ مسجد نبویس منٛز گنڈے بہٕ احرام۔ یہِ چھُس یورٕ ونان امام مالک۔ قال لا تفعل۔ حٲج صٲبو، ہٮ۪س کر سا، یہِ کٔرۍزِ نہٕ۔ اگر گوٚنڈُتھ، وإني أخشى عليك الفتنة، مےٚ چھُ خوف ژےٚ گوٚژھُے نہٕ فتنس منٛز کرُن مبتلا پروردگار۔ دیٖن ہیٚچھِو۔ حٲج صٲب حجس چھُ گژھان، أسۍ چھِ ونان قبرِ مبارکس نِش ٲسۍ سلام تہٕ درود پران، تتہِ ٲسۍ نہٕ پھش دِوان۔ اگر پھش دِتُتھ، اسہِ چھُ خوف ژٕ گوٚژھُکھ نہٕ فتنس منٛز گژھُن مبتلا۔ مگر ییٚتہِ چھِ ونان، تُہۍ چھِو نا بد اعتقاد، تُہۍ گٔیوٕ وہٲبۍ، اوے چھُو نہٕ تُہۍ اجازت دِوان۔ یہِ چھُس نہٕ بہٕ ونان، یہِ چھُ ونان محمد رسول اللہ صلی اللہ علیہ وسلم۔ ییٚلہِ میانہِ قبرِ مبارکہٕ کِنۍ گُزرِو، درود و سلام گُزٲرزیو، پھش دیٖزیو نہٕ میٲنِس قبرِ مبارکہس، نہ بنٲیزیوس مٲلہٕ، نہ بنٲیزیوس مٲلہٕ، نہ بنٲیزیو میٲنِس قبرِ مبارکس سجدٕ گاہ۔ کیازِ پٔتِم قوم گٔیوٕ لعنتٕکۍ شکار۔ یہود و نصاراہن کٔروٕ ربن لعنت۔ لعنتُک سبب کیٛاہ بنیو؟ اتخذوا قبور انبیائہم مساجدا۔ تِمو بنٲوٕ پننٮ۪ن پیغمبران عظام علیہ الصلوۃ والسلامن ہٕنٛز قبرِ سجدٕ گاہ۔ یُتھ نہٕ تُہۍ کٔرِو یہِ۔ امام مالک چھُ دپان أمِس، ہتا، ژٕ چھُکھ 5 میٖل یژھان برونٛٹھٕے احرام گنٛڈُن، مگر مےٚ چھُ باسان ژےٚ گوٚژھُے نہٕ کرُن فتنس منٛز مبتلا۔ فتنہٕ چھو پتہ کیٛاہ چھُ اتھس مراد؟ ژےٚ گوٚژھُے نہٕ کرُن عذابس منٛز مبتلا پروردگار۔ یہِ ووٚتھُس یورٕ۔ فقال وأي فتنة في هذا إنما هي أميال أريدها۔ بہٕ چھُس کینٛہہ میٖل یژھان برونٛٹھٕے احرام گنٛڈُن، تہٕ اتھ منٛز کیٛاہ فتنہٕ، اتھ منٛز کیٛاہ عذاب، اتھ منٛز کیٛاہ؟ وٕچھ دیٖن سمجھُن کیٛاہ گوٚو۔ وۄنۍ چھُس ونان امام مالک، سٲری پٔرِو رحمت اللہ۔ ییٚلہِ تُہۍ پرن وٲلۍ بٔنِو، ہیٚچھن وٲلۍ بٔنِو۔ مسجد نبویس چھا فضیلت کِنہٕ ذوالحلیفس؟ مسجد نبویس۔ مسجد نبویس چھِ تیٖژ فضیلت، فرمووُکھ یتھ مسجد منٛز نماز پرٕنۍ، تتہِ اکھ نماز پرٕنۍ۔ ییٚتہِ یوٗتاہ 1000 نمازن چھُ اجر، تتہِ چھُ أکسٕے نمازِ تیوٗتاہ۔ میانہِ حجرے مبارکہٕ پٮ۪ٹھ، یعنی حجرے عائشہ پٮ۪ٹھ برابر ممبرس تام، روضة من رياض الجنة، یہِ گوٚو جنت کیو باغیچہو منٛز اکھ باغیچہ۔ ترٛٮ۪ن مسجدن ہٕنٛدِ خٲطرٕ ہیٚکہِ زیارتٕچ نیت کٔرِتھ۔ تتھ منٛز چھِ اکھ مسجد۔ ذوالحلیفیس چھنہٕ کانٛہہ بظٲہر عظمت۔ عظمت چھِ کتہِ؟ مسجد۔ مگر یہِ چھُ ونان، بہٕ گنٛڈٕ عظمت چہِ جایہِ احرام۔ امام مالک چھُس دپان یورٕ، ژےٚ کری عذاب پروردگار۔ بظٲہر چھِ فضیلت واجِنۍ جاے مسجد نبوی، ذوالحلیفہ امہِ کھۄتہٕ چھنا؟ مگر أمِس کیازِ کرِ عذاب پروردگار؟ امہِ موٗجوٗب کہِ أمۍ کٔر مخالفت۔ مےٚ کرِ ہے سُہ اوس سہل۔ أمۍ کٔر مخالفت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ وۄنۍ چھُس امام مالک دِوان جواب، وأي فتنة أعظم من أن ترى أنك سبقت فضيلة قصر عنها رسول الله صلى الله عليه وسلم۔ ییٚمہِ کھۄتہٕ کیٛاہ چھُ بوٚڑ فتنہٕ؟ ژٕ چھُکھ یژھان سۄ فضیلت حٲصِل کرٕنۍ، بظٲہر یۄس فضیلت حٲصِل چھَنہٕ کٔرمٕژ جناب محمد رسول اللہ۔ حٲج صٲبو، اگر ہا مسجد نبوی پٮ۪ٹھ احرام گنڈنس فضیلت آسہِ ہے، تیٚلہِ نہ ترٛایہِ ہے یہِ فضیلت جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر مسجد نبوی پٮ۪ٹھ چھے نہٕ فضیلت احرام گنڈنس کینٛہہ۔ فضیلت چھِ احرام گنڈنس برابر میقات پٮ۪ٹھٕے۔ مدینہٕ پٮ۪ٹھ یِم حٲج صٲب چھِ یِوان، تِمن چھُ میقات ذوالحلیفہ، ذوالحلیفہ۔ لہذا احرام گنڈ کتھنس؟ میقات پٮ۪ٹھٕے۔ اگر برونٛٹھٕے گوٚنڈُتھ، یہِ کٔرٕتھ مخالفت جناب محمد رسول اللہ صلی اللہ علیہ وسلم ہس۔ یۄس تہِ عبادت مخالفتس منٛز یی کرنہٕ، تتھ عبادتس چھُنہٕ اجر کینٛہہ، تتھ عبادتس چھُ الٹہٕ عذاب در دربارِ حضرت اللہ۔ مسجد منٛز چھِ لُکھ پران سبحان اللہ، لا الہ الا اللہ، اللہ اکبر۔ یِم کۭتیاہ عظیٖم الفاظ چھِ۔ مگر عبداللہ ابن مسعود چھُکھ فرماوان رضی اللہ تعالیٰ عنہ، "فعدوا سیئاتکم۔" سبحان اللہ پرن والیو، لا الہ الا اللہ پرن والیو، اللہ اکبر پرن والیو، بہٕ ابن مسعود چھُسو ونان، تُہۍ چھِو کران پننہِ نامہ اعمالس منٛز گۄناہ شُمار۔ کیٛاہ چھِو کران شُمار؟ پوٗرٕ واقعہ بوٗزِو۔ سنن دارمی یُک مقدمہ پٔرۍزیو۔ کینٛہہ شخص چھِ فجر وقتن بِہِتھ دروازس پٮ۪ٹھ عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ یِم چھِ پرٛاران کر نیرِ عبداللہ ابن مسعود نمازِ خٲطرٕ، أسۍ تہِ نیرو تٔمۍ سٕے سۭتۍ۔ اتہِ چھِ بِہِتھ کینٛہہ شخص تہٕ أتھۍ منٛز آو، فجاءنا ابو موسیٰ الاشعری رضی اللہ تعالیٰ۔ أتھۍ منٛز آو ابو موسیٰ اشعری رضی اللہ تعالیٰ۔ ونان چھُکھ، اخرج الیکم ابو عبد الرحمن، درٛاوا تۄہہِ کُن ابو عبد الرحمن، یہِ ٲس أمِس کُنیت عبداللہ ابن مسعودس رضی اللہ تعالیٰ۔ فرموس نہ، وُنہِ درٛاے نہٕ کینٛہہ۔ فرماوان، أسۍ چھِ پرٛاران، یہِ تہِ پرٛاریو اَسہِ سۭتۍ۔ أتھۍ منٛز پہر کھنٛڈ گوٚو تہٕ عبداللہ ابن مسعود درٛاو نٮ۪بر رضی اللہ تعالیٰ۔ فلما خرج قمنا الیہ جمیعا۔ فلما خرج قمنا الیہ جمیعا۔ یُتھُے یِم گرِ درٛاے، أسۍ تہِ ؤتھۍ أمۍ سٕے سۭتۍ تہٕ درٛاے مسجد کُن۔ فقال له ابو موسیٰ یا ابا عبد الرحمن، اے عبد الرحمن سٕنٛدِ مالہِ، اے عبداللہ ابن مسعود رضی اللہ تعالیٰ، انی رأیت فی المسجد آنفا امرا انکرتہ۔ بہٕ آس مسجد نبوی پٮ۪ٹھ۔ یہِ چھُ ونان ابو موسیٰ اشعری، کٔمِس ونان؟ عبداللہ ابن مسعودس۔ مگر مےٚ وُچھ تتہِ عملہ اکھ گژھان، سۄ گٔے مےٚ سخ ناپسند۔ دوٚپنس، کیٛاہ وُچھُتھ؟ دوٚپنس، مےٚ وُچھ تتہِ، رأیت فی المسجد قوما حلقا، مےٚ وُچھ تتہِ واریاہ سرکل بنٲیِتھ، واریاہ حلقہٕ بنٲیِتھ، 10 10 نفر، 20 20 نفر حلقس منٛز، یِمن اکھ زیُٹھ پِلناوان پرٛٮ۪تھ کُنہِ حلقس کنہِ پھٔلۍ۔ فی کل حلقة رجل وفی ایدیہم حصا۔ پرٛٮ۪تھ کُنہِ حلقس اکھ اکھ زیُٹھ، أمِس اتھس منٛز کنہِ پھٔلۍ، یہِ پِلناوان یِمن کنہِ پھٔلۍ۔ دپان چھُ، کبروا 100، پٔرِو 100 لٹہِ اللہ اکبر۔ یِم چھِ پران 100 لٹہِ اللہ اکبر۔ ہللوا 100، پٔرِو 100 لٹہِ لا الہ الا اللہ۔ ویقول سبحوا 100، پٔرِو 100 لٹہِ سبحان اللہ۔ فماذا قلت لهم؟ ییٚلہِ ژےٚ یہِ وُچھُتھ، ژےٚ کیٛاہ ووٚنتھکھ؟ ژےٚ کیٛاہ ووٚنتھکھ؟ یہِ چھُس عبداللہ ابن مسعود پرٛژھان ابو موسیٰ اشعریس رضی اللہ عنہ۔ ژےٚ کیٛاہ ووٚنتھکھ واپس؟ مےٚ نہ حظ ووٚنُکھ کِہیٖنۍ، بہٕ پرٛاریوس تۄہہِ۔ مےٚ دوٚپ، بہٕ کرہو تُہۍ انفارم، پتہٕ وٕچھو تُہۍ چھِو زانن وٲلۍ زیادٕ، تُہۍ کیٛاہ دِیِو حُکُم، تی ونو تِمن۔ امیُک مطلب کیٛاہ گوٚو؟ یُس میٲنۍ پٲٹھۍ طالبہِ علم آسہِ، أمِس پزِ نہٕ فتوا دیُن۔ یُتھ نہٕ تُہۍ یورٕ گٔژھِتھ فتوا دِیِو پننٮ۪ن پننٮ۪ن بستین منٛز، ییٚلہِ تُہۍ کانٛہہ عمل وٕچھِو تہِ، تُہُنٛد پزِ علماہن کُن رجوع کرُن، یہِ چھِ حظ صحیح؟ مےٚ حظ دوٚپ، بہٕ وٕچھِ تُہۍ کیٛاہ ؤنِو، تمہِ پتہٕ سمجھاوہوکھ۔ فرموس، ؤلِو۔ درٛاے یِم وۄنۍ دۄشوے، وٲتۍ یِمن حلقن نِش۔ اتہِ وٕچھ برابر یِہے عمل عبداللہ ابن مسعود رضی اللہ تعالیٰ۔ فرماوان چھُکھ، فعدوا سیئاتکم فانا ضامن ان لا یضیع من حسناتکم شیء۔ لوٗکو، یہِ عمل کرن والیو، بہٕ چھُسو ونان، تۄہہِ چھُنہٕ سبحان اللہ پرنس کٕہٕنۍ ثواب، لا الہ الا اللہ پرنس کٕہٕنۍ ثواب، اللہ اکبر پرنس کٕہٕنۍ ثواب۔ تُہۍ چھِو پننٮ۪ن یِمن کنہِ پھلٮ۪ن پٮ۪ٹھ کران گۄناہ شُمار۔ کیٛاہ چھُو کرُن شُمار؟ پتہٕ چھُ ونان، "ویحکم یا امت محمد ما اسرع ہلکتکم۔" افسوس، یوٗتاہ جلدی گٔیوا تُہۍ ہلاک، یوٗتاہ جلدی گٔیوا تُہۍ گمراہ۔ هؤلاء صحابة نبيكم متوافرون وهذه ثيابه لم تبل وآنيته لم تكسر۔ یِم چھِ تۄہہِ منٛز صحابہ کرام موجود کثرت سان۔ یِم گٔے پلوِ مبارک، کپڑے مبارک رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ، یِم گٔے نہٕ وٕنہِ پرٛٲنۍ۔ یِم گٔے برتن مبارک رسول اللہ صلی اللہ علیہ وسلم سٕنٛدۍ، یِم چھِنہٕ وٕنہِ پھٕٹمٕتۍ کینٛہہ۔ مگر تۄہہِ کیٛاہ پننُے طریٖقہ رلومُت؟ رسول اللہ صلی اللہ علیہ وسلمو چھا زانٛہہ حلقہٕ بنوومُت، پتہٕ چھُکھ کانٛہہ زیُٹھ کوٚرمُت مقرر، ژٕ پِلناو یِمن کنہِ پھٔلۍ، پرناوُکھ 100 لٹہِ اللہ اکبر، پتہٕ پرناوُکھ 100 لٹہِ لا الہ الا اللہ، پتہٕ پرناوُکھ 100 لٹہِ سبحان اللہ۔ تۄہہِ کیٛاہ پننُے طریٖقہ کوٚرمُت مسجد منٛز ایجاد؟ کیٛاہ نوٚوُے طریٖقہ کوٚرمُت مسجد منٛز ایجاد؟ مخالفت حض چھُو کران جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ لہذا مخالفتس پٮ۪ٹھ چھُنہٕ تُہُنٛد یہِ سبحان اللہ پرُن قبول، لا الہ الا اللہ پرُن قبول، اللہ اکبر پرُن قبول۔ اتھ پٮ۪ٹھ دیٖوٕ سزا پروردگار۔ قالوا والله يا أبا عبد الرحمن ما أردنا بالخير۔ یی وٕچھزیو، ییٚتہِ تہِ چھا ونان۔ ہے، ژےٚ کیٛاہ کوٚرُتھ یہِ ژوٗرِم پننُے، 40یِم پننُے وہرٕ وورا پننُے، مرگُزارس پٮ۪ٹھ قرآن پنُن پننُے؟ یہِ کیٛاہ کوٚرُتھ ژےٚ پانے؟ یہِ کیٛاہ کوٚرُتھ ژےٚ نٮ۪مازِ سلام پھِرنہٕ پتہٕ؟ آز چھِ انان دٔچھُن اتھٕ تہٕ تھاوان ڈیکس پٮ۪ٹھ پہرس کھنڈس۔ یہِ کیٛاہ نوٚو طریٖقہ کوٚروٕ مسجدن منٛز؟ یِم کیٛاہ ونان یورٕ؟ عبداللہ ابن مسعود سٕنٛدِس سوالس دِوان جواب، ما أردنا بالخير۔ اسہِ حض چھے نیت صحیح، پتہٕ طریٖقہٕ چھا صحیح، مگر ارادٕ چھُے اسہِ صحیح، نیت چھے اسہِ صحیح، أسۍ چھِی نہٕ غلط نیت ہٮ۪تھ آمٕتۍ۔ وٕچھ جواب کیٛاہ ووٚننس، وكم من مريد للخير لن يصيبه۔ واریاہ ارادٕ کرن وٲلۍ خٲرُک، مگر تِم چھِنہٕ خٲرس تام واتان۔ خٲرس تام واتہِ سُہ، ییٚمۍ خٲرٕ خٲطرٕ سۄے وتھ کٔر استعمال، یۄس وتھ ہٲو تہٕ بٲو جناب محمد رسول اللہ۔ چٲنۍ تہٕ میٲنۍ عقل، یہِ چھِ مقید کرنہٕ آمٕژ۔ چٲنۍ تہٕ میٲنۍ وتھ، یہِ چھِ مقید کرنہٕ آمٕژ۔ چون تہٕ میٲنۍ نماز، یہِ چھِ مقید کرنہٕ آمٕژ۔ چٲنۍ تہٕ میٲنۍ ذِکِر، یہِ چھِ مقید کرنہٕ آمٕژ۔ چون تہٕ میون دیٖن، یہِ چھُ متعین تہٕ مقرر کرنہٕ آمُت۔ ژٕ ہیٚککھ نہٕ پننہِ خٲہِشہِ دیٖنس کُنہِ قٕسمٕچ کانٛہہ انٹرپریٹیشن کٔرِتھ۔ ژٕ ہیٚککھ نہٕ پننہِ خٲہِشہِ پنُن دیٖن پروپگیٹ کٔرِتھ۔ ژٕ کرکھ تِتھے پٲٹھۍ دیٖن پیش، عمل پیش، ذِکِر پیش، نماز پیش، روزٕ پیش، نذر و نیاز پیش، یِتھ پٲٹھۍ یہِ ہوو تہٕ بوو جناب نبی برحق صلی اللہ علیہ وسلم ہن۔ یِتھ کٔنۍ دَپٮ۪کھ، نہ حض، سُہ تے مولوی صٲبٕے، یہِ تے مولوی صٲبٕے، یِم ٲسۍ گرٕ یِوان، یِم حلقہٕ بناوان، پتہٕ چھِ شیٖرِن پھلٮ۪ن پٮ۪ٹھ، پتہٕ چھِ کھٔزرن پٮ۪ٹھ پران، تِم تے مولوی صٲبٕے۔ میانہِ عزیٖزٕ، میانہِ شفیقہٕ، مولوی صٲب چھُنہٕ اتھارٹی کینٛہہ۔ اتھارٹی چھُ، دٔپۍزٮ۪س، زانٛہہ چھا ابا بکر صدیق سُنٛد گرٕ گوٚمُت محمد رسول اللہ صلی اللہ علیہ وسلم؟ پتہٕ چھِکھ پنٕنۍ 10 نفر تُلمٕتۍ سۭتۍ، پتہٕ چھُکھ تتہِ حلقہٕ بنوومُت، پتہٕ چھُکھ تتہِ کھٔزرن پٮ۪ٹھ، شیٖرِن پٮ۪ٹھ کُنہِ قٕسمٕچ کانٛہہ ذِکِر کٔرمٕژ۔ اوے ووٚنُے ونن وٲلۍ، تو ادھر ادھر کی نہ بات کر، تو ادھر ادھر کی نہ بات کر، یہ بتا کہ قافلہ کیوں لوٹا، مجھے رہزنوں سے گلہ نہیں، تیری رہبری کا سوال ہے۔ یُس تہِ پنُن مرشد بنایہِ ہن، تٔمِس ٲسۍ پرژھان، یہِ چھا ثٲبت از دربارِ محمد رسول اللہ؟ اگر سُہ ونی، نہ حض، رُتُے چھُ، قرآنٕے چھُ پران، وُنۍ پرو أسۍ نماز، تیٚلہِ سا مرد زانتھ رکوعس منٛز پر قرآن، ہیٚککھا پٔرِتھ؟ نہ، ہیٚککھ نہٕ قرآن پٔرِتھ۔ قرآن تہِ پرکھ تٔتھی، ییٚتھس پرنُک اجازت دیُت جناب نبی برحق صلی اللہ علیہ وسلمن۔ لہذا یہِ چھو خٲر خٲہی۔ اگر کٲنٛسہِ بُرٕ تہِ آسہِ لگان، یُتھ نہٕ سُہ کُنہِ قٕسمُک کانٛہہ وُہو آسہِ کڑان، سُہ گژھِ غور کرُن، پتہٕ گژھِ وٕچھُن یِم امام تہٕ یِم مولوی صٲب ما چھِ سٲنۍ خٲر خواہ، یہِ چھُ خٲر خواہی ہٕنٛدِس بُنیادس پٮ۪ٹھ، تیٚلہِ گژھِ عمل قبوٗل، ییٚلہِ اطاعت آسہِ جناب محمد رسول اللہ صلی اللہ علیہ وسلم سٕنٛز۔ وآخر دعوانا أن الحمد لله رب العالمين.